ہاے، خبر یِم گَنَن وَنیا بہٕ یِمَے دَپنہِ، مےٚ لوٚگ وۄنۍ حِساب کَرُن، کیٛاہ گوٚم، کیٛاہ گوٚم۔ یہِ اوس ؤریَس چھُنہٕ وۄنۍ کٲنٛسے دیُتمُت کینٛہہ۔ یَتھ چھُ گۄڈٕنٮ۪تھٕے فاروق درٛال، 15,000 چھِ أمۍ دِتمٕتۍ۔ اَہن سا، توتہِ چھُتھ کینٛہہ دیُتمُت، لٔے سٕے بَلاے، ژےٚ آے پَے کھَسوٕنۍ جوٲنی۔ 30,000 رۄپیہِ چھی بقایَتھ، یِم کُس دی؟ وَلہٕ ژےٚ حظ کَرَے بہٕ کال یہِ کہِ وٕنی۔ محمد اسحاق چوپان۔ ہتہٕ حظ وٕچھ حظ کٔمۍ تاونن رٔٹۍ أمۍ۔ عمران ٹھوٗکرِنس ترٛٲو نہٕ رۄپَے تہِ۔ أمۍ چھِ مناوتھ ترٛٲومٕژ اسحاق چوپانن۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ أمِس عمران ٹھوٗکرس تہِ پیٚیہِ فون کرُن۔ نہ، نہ، گۄڈٕ حظ کرٕ بہٕ یتھ حِساب۔ پتہٕ حظ وٕچھِو کیٛاہ کرٕ۔ وَلہٕ ژےٚ تہِ حظ کرے فون عمران صٲب، ژٕ مہ حظ بر فِکر، لٔے سٕے بَلاے۔ ژٕ زانکھ نہ حظ، مےٚ حظ ووٚن طلاق جی۔ پتہٕ گوٚو ترٛیٚیِم، ہتہٕ حظ یہِ اوس مُصیٖبتُک دۄہ۔ یِہوٚے یی یِم آز دَپنہِ، خبر حظ اورٕ چھُ نوٚن غنی ژپل۔ أمِس چھُ سورُے بقایاتٕے۔ اگر نہٕ حظ پونٛسہٕ دِتِن، وَلہٕ حظ أمِس حظ کھٮ۪مَن بہٕ لاسٹَس شبیٖر ژپل۔ توتہِ لٔگۍ باغس گُڈٲے کرنس، کھاد دِنس، دوا ترٛاونس۔ السلام علیکم۔ وعلیکم السلام۔ ہے، کیٛاہ سا طلاق جی؟ گرِ ٹھیٖک ہو؟ اَصٕل پٲٹھۍ ہو؟ شُکُر۔ السلام علیکم۔ اوہو، مہراز چھُ درٛامُت آز پِنٛک لٲگِتھ۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ أمِس حظ لٔگی نظر۔ ژےٚ آے پاے کھسوٕنۍ جوٲنی۔ تٔر حظ ٹھیٖکٕے ٲسکھا؟ ہتہٕ حظ فِٹ حظ لٔج سے بَلاے۔ میٲنِس ژٕ کیٛاہ حِسابا کران؟ ہتہٕ حظ، یہِ چھُنہٕ حظ کاربار، ہتہٕ حظ، یِہُس حظ بچیو نہٕ خاص کِہیٖنۍ لٔج سے بَلاے۔ أسۍ تہِ غنی ژپل۔ ہتہٕ حظ، سورُے چھُ بقایات۔ یتھ کٔرِو، یتھ ترٛٲیِو کینٛہہ بیلنس لٔج سے بَلاے۔ یَوٕ ترٛوو نا تیٖل گاڑِ۔ تَس کَرن ژھۄپہٕ، سُہ چھُے پیٹھۍ وۄنۍ۔ بہٕ چھَس پیٹھۍ وۄنۍ۔ ہے، وَلہٕ سا وۄنۍ ترٛاوو ہسا، مہ سا تُل ٹینشن۔ اچھا، کر حظ ژٕ کر کٲم۔ اَن وۄنۍ کینٛہہ چھُتھا اِنتظامہ تھوٚمُت؟ اہن حظ، مےٚ حظ زُو، اَسہِ ٲس راتھ دِژمٕژ کۄکرَس حظ لاشہِ تھپھ لٔج سے بَلاے۔ سُہ اوس اَڑزومتُے۔ مےٚ دوٚپ، یُتھ ہوٗن کھیٚیَس، تیُتھ دِمہو تۄہے لٔج سے بَلاے۔ بہٕ نَے چھَسے نکار کران کُنہِ۔ کُنے نہٕ نکار کران۔ یس کیٛازِ؟ سُہ تہِ کھٮ۪کھ حظ۔ ہے، کینٛہہ چھُ تَتھ تہِ، تٔمِس کیٛاہ، فرٛاے کٔرِتھ لٔج سے بَلاے۔ تٔمِس کیٛاہ چھُ؟ سُہ لوگ مےٚ میٚژِ تیٖلَس منٛز، کوٚرُم فرٛاے، تندوٗری۔ کِہیٖنۍ نہٕ۔ اَدٕ حظ، کینٛہہ نہٕ حظ پَرواے۔ وَلہٕ حظ، یَتھ ترٛٲومٕژ مناوَتھ کینٛہہ تہٕ بہٕ تَرٕ اَپور۔ مناوَتھ چھَس۔ اَہَن حظ۔ سۄ کیٛاہ چھُ؟ کوتاہ حظ چھُس لیکھُن؟ یِمَے چھِو 60,000 رۄپیہِ بقایا۔ 60,000؟ اَہَن حظ۔ دِ وارٕ نظر کوتاہ چھُ۔ ہَتہٕ حظ، کۭتہِ لَٹہِ ووٚنمَے 60,000، ژےٚ نَے چھَتھ رۄپَے دِژمٕژ۔ 60,000 چھا؟ مہ تَمبَل، مہ تَمبَل، مہ تَمبَل۔ وۄنۍ ژٔلمٕتۍ چھا؟ تَس تہِ کیٛاہ حظ ژٔلمٕتۍ چھِ؟ آز حظ گٔے بہٕ پٔتِم زٕ رٮ۪تھ وَنان، کالہٕ پَگاہ، کالہٕ پَگاہ۔ نۄم چھے 60، گٔنٛزراو۔ اَہَن حظ، گٔے 60 رۄپیہِ۔ یِمَن کیٛاہ چھُ مےٚ کَرُن؟ یِم چھا 60 برابر؟ اَدٕ چھَنہٕ حظ یہِ۔ گٔے 60۔ یہِ گوٚوُے 1000۔ گٔے 60,000۔ 1000۔ کر نِل۔ ووت نکھٕ۔ کر نِل۔ دِ گرس۔ نہٕ پگاہ بہٕ بارِ دُبار بوزے آسہِ ونان کینٛہہ۔ کر نِل شیبرو۔ ہتہٕ حظ، کیٛاہ حظ گوٚوٕ تۄہہِ؟ تُہۍ چھِو حظ مےٚ چٲڑۍ زانان؟ مےٚ حظ چھُ پوٚرمُت، بہٕ نہ حظ چھَس اَن پَڑھ کینٛہہ۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ وٲنی چھِم ژَلان سَتَن سَتَن شہرَن۔ یہِ کیٛاہ چھُکھ دِوان؟ کھٔجر کھار چھُکھ کٕنان، کیٛاہ گوٚو؟ یِم حظ تیٚلہِ کیٛاہ گژھِ یہِ ژےٚ؟ ہتہٕ ژٕ چھُکھ مےٚ دِوان 1,060 رۄپیہِ، یِم حظ چھِ 60,000۔ 60,000؟ ژےٚ چھِنہٕ تیٖتۍ ؤتھِنۍ وٕچھمٕتۍ۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ شیبرو چھےٚ أمۍ ووٚنُے خانٛدر کرُن۔ یہِ حظ چھِ پینڈِنگ۔ یہِ ہاے گوٚو تاوَن۔ لٔسے بَلاے۔ آ، ژےٚ راتھ تام ٲسٕکھ وَنان، ہے، ہُہ کٔرِو، یہِ کٔرِو، خرچہٕ فضوٗلی۔ وۄنۍ گوٚو یہِ، 60,000، مےٚ چھا پان بنٛد تھاوُن؟ تھاو حظ وۄنۍ یہِ چونٛٹھ بنٛد، بہٕ حظ دِمَے وۄنۍ تٔر زَچَن، ییٚتہِ چھُکھ مہمان آمُت۔ وۄنۍ حظ تھاوَے بہٕ یہِ تِلَس کیُتھ لٔسے بَلاے۔ اَمہِ پَتہٕ حظ وٕچھ، وۄنۍ حظ چھِ 60,000 رۄپیہِ پینڈِنگ، یہِ کیٛاہ گوٚو، کیٛاہ گوٚو؟ توٚر حظ بوزُن؟ نہ، 60,000 تَرنی نہٕ۔ ہَتہٕ حظ، پَتہٕ حظ ہے، ژٕ ما چھَکھ بیکل؟ بہٕ حظ وَنَے کَنِل وَن اوقاف کمیٹی لٔسے بَلاے۔ بہٕ حظ ترٛاوَے بٔڑِس پیمانَس نہ، نہ، وۄنۍ تھٲیزِ 1,100 یاد۔ ہَتہٕ کَر حظ ژھۄپہٕ۔ کا، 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 کا۔ زَن حظ چھُ کوٚستُر بولان، گۄڈٕ چھُے نہٕ تٔمیٖزٕے۔ مےٚ چھُ دِن رات کوٚرمُت ایک۔ اَدٕ تیٚلہِ چھُے مکان ہٲیِتھ تہٕ کھٮ۪تہٕ سُے۔ ہَتہٕ حظ، تَتھ کیٛاہ یی؟ سُہ چھُ 1,200 ہُنٛد مکان۔ وَلہٕ سا، کینٛہہ چھُنہٕ، بوز۔ بوز یُکُن۔ 60 رۄپیَن ژےٚ کٔرِتھ أسۍ تہِ خۄش، ہاں، یُکُن۔ تَلہٕ پٔتِس کھوژناوان، کیٛاہ گوٚو، کیٛاہ گوٚو؟ یُکُن دِ نظر۔ نہ حظ، بہٕ نہ حظ وٕچھے نہٕ ژےٚ کُن۔ پراپرٹی چھَنہ، ژےٚ کٔرِتھ أسۍ تہِ خۄش۔ وَلہٕ کینٛہہ چھُنہٕ پَرواے، رۄپیَس 10-30 ساس دِمَے بہٕ پَتہٕ ژےٚ تہٕ نہ حظ۔ گۄڈٕ اَنہون نہ ہُہ کوٗر۔ 60 نہ حظ وَسی نہٕ رۄپَے کَم۔ بہٕ حظ لاگَے ڈانٛپ تَتہِ مٲنٛزِ رٲژ۔ اَسا تُل وَلہٕ پَتہٕ وٕچھو۔ اَدٕ کیٛاہ حظ، وَلہٕ حظ بہٕ حظ اَنو گۄڈٕ تُہۍ کینٛہہ کھٮ۪نہٕ خٲطرٕ۔ وۄنۍ حظ آیوٕ تَتہِ پٮ۪ٹھ لٔسے بَلاے، بیٚیہِ تہِ سٲنِس یَتھ ساوُتھَس کُن۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ اَن جلدی۔ پینڈِنگ۔ اَدٕ حظ وۄنۍ کینٛہہ چھُنہٕ پَرواے، دِ حظ مےٚ اَپور گۄڈٕ تَرنہٕ حظ۔ وَلہٕ حظ تَر حظ ژٕ یوکُن، کیٛاہ گوٚو، کیٛاہ گوٚو؟ وٲنی اَن، اَن جلدی، اَن جلدی۔ بہٕ حظ اَنو کھٮ۪نہٕ خٲطرٕ کینٛہہ لٔسے۔ بِلکُل۔ پَتہٕ حظ تھٲیزِ 82 یاد، یہِ نہٕ ژٕ مےٚ خِجالت کَرَکھ۔ ہے، أسۍ کیٛاہ فایِو سٹار ہوٹلَس چھا کھسُن؟ ہَتہٕ ژٕ وٕچھکھ نہٕ کۄکَر بایوِ کیٛاہ چھِ لٔسے بَلاے، آبہٕ گٔلۍ حظ چھِم یِوان۔ ہسا نیران۔ اَدٕ کیٛاہ؟ 83 تھٲیزِ، 83۔ اَدٕ حظ کینٛہہ نہ حظ چھُنہٕ پَرواے۔ ژٕ وَن مےٚ، أسۍ چھا حِساب کَرنہِ آمٕتۍ کِنہٕ دَپنہِ؟ او، ژٕ کٔمۍ سُنٛد چھُکھ بوزان؟ ہتا یِتھَے کٔنۍ لَچھ لیکھِتھ۔ آ، أمِس نا دِمہٕ بہٕ دُمُر۔ ہتا یہِ نا ساس اوسُس لَبُن۔ یا گاہے تَمے ساتہٕ پَنُن بُتھ ہتا پَتہٕ گوٚو خانٛدرٕکۍ دۄہ۔ مےٚ ہا وَنان ژَپَل، ژَپَل۔ یہِ زانہِ نہٕ مےٚ کینٛہہ۔ مےٚ تھٲوٕس پَنٕنۍ کٔمیٖنٕلۍ کھٔٹِتھ۔ ییٚلہِ بہٕ پننہِ کٔمیٖنلہِ پٮ۪ٹھ یِمس نا، رٮ۪ڈٕ وٕنۍ کڑناوان تھکھ۔ لاسٹس کٕنناوکھ نا ژٕ کٹہٕ ماز نٮ۪رکہٕ۔ کر ژھۄپہٕ سا I. کیٛاہ گوٚو، کیٛاہ گوٚو، کیٛاہ گوٚو؟ ہتس بہٕ چھَس دَپان، مےٚ کَتہِ اوس یوٗت قٕسمت، مہمان آیَم۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ اَتھٕ پٲٹھۍ رٲوِس کِنہٕ یِتھَے پٲٹھۍ؟ اَتھ چھِ اَسہِ پھٕٹرٲیِتھ۔ پھِر حظ بہٕ زَنہٕ آب پھٕٹہِ نہٕ، ژٮ۪پہٕ دِیِو یَتھ۔ چھے گوٚو ییٚتہِ تہِ۔ ژٕ کیٛازِ چھے نہٕ یہِ تاب؟ بسم اللہ۔ کر حظ گنہٕ بھائی بسم اللہ۔ رَٹ حظ۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ ہتہٕ حظ پننہِ گرِ بٲزی۔ ژےٚ کتھ حظ پھٕٹرٲیِتھ دۄشوَے اَتھٕ؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ ژےٚ زَن چھُے گُرسَس مانٛڈ دیُن۔ زٕ پلیٹ تھٲیِتھ نا۔ تہٕ یہِ حظ چھُے اکھ ییٚمِس بے ربدہ۔ تُلہٕ پھٕٹراو اَتھٕ، یہِ نہٕ دِیی ژےٚ خانٛدرٕ دۄہ تہِ کِہیٖنۍ۔ کٔرِو حظ بسم اللہ۔ یہِ کیٛاہ حظ کرو؟ یہِ دروازٕ تھوٚوُتھ نا تَس شیٚبرا، دروازٕ تھاو بنٛد۔ کیٛاہ حظ یژھانٕے چھو؟ گوٚو، تھاو، گوٚوُے کیٛاہ ژےٚ؟ کیٛاہ گوٚو، کیٛاہ گوٚو؟ تَس کیٛاہ حظ گوٚوُے؟ ژٕ حظ مانہِ چھو، یہِ چھُے مہراز، یہِ چونُے، کیٛاہ گوٚم، کیٛاہ گوٚم؟ یہِ نہٕ حظ پَزِ نہٕ۔ یہِ حظ گوٚو لوٗٹھ، کیٛاہ گوٚم، کیٛاہ گوٚم؟ ہتہٕ حظ، یہِ چھُکھ نہٕ ژٕ نیٚچوِس وٕچھان کینٛہہ۔ مےٚ کیٛاہ وٕچھکھ ژےٚ آے پَے کھسوٕنۍ جوٲنی؟ کَلہٕ دَگان۔ کھیٚیِو حظ۔ یَتھ ہے ناٹہٕ پھوٚل اوس، سُہ کوٚت گوٚو؟ سُہ حظ کھیوٚوُے مٲلۍ۔ بَتہٕ بوٚچھ۔ کنٹرول کر۔ یہِ چھِ زَن ہٲلِسٹر ۂکھٕر تٲرمٕژ جیٚمہِ۔ دوٚپمے، طلاق جی۔ کیٛاہ حظ؟ پتھر بیٚہہ، کتھ وَنَے۔ حظ، مےٚ دوٚپ بہٕ تَرٕ اَپور۔ کتھ وَنَے۔ اتھ خانٛدرس چھا کم مزٕ؟ اوترٕ تتھ نِشانہِ بتس میون دِل اوس ونان، أمِس شبیٖرس کرو أسۍ ستن جاین۔ کُس مزٕ؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ کم کۄکر؟ اکھ چھُکھ ترٛاوان وٕنہِ، یہِ چھُو یہِ نَے نوٚش گرٕ۔ ژےٚ کیٛاہ حظ گوٚوُے؟ ہتہٕ ژٕ نہٕ حظ شبیکھ نہٕ گرٕ وول، تَلہٕ حظ اوٚڑ پیوٗنٛت دِ لٔسۍ بَلاے، مےٚ حظ گوٚو یہِ آبہٕ گٔلۍ ہی۔ اوہ، اَمہِ منٛز درٛاے خبر کیٛاہ رسہٕ چھٔکۍ۔ اگر حظ رٔنِتھ وٕچھ تہٕ کیٛاہ چھُ، یہِ چھُ مےٚ پننیو یِمو نابہٕ کیٛاہ راتھو روٚنمُت چانہِ بَلاے دِنہِ خۄدا۔ ژےٚ حظ ترٛیش دَپ، یہِ نہٕ حظ گنٛڈ گژھی۔ ژۄچہِ وور اوسُتھ ژےٚ تھوٚمُت۔ اہن حظ۔ مگر یَتھ چھُنہٕ گرٛیوِٹی۔ ژٕ کیٛاہ حظ چھُکھ وَنان گرٛیوِٹی؟ تہِ کیٛاہ حظ گوٚو؟ سۄ چھِ بیٹرِیَن آسان۔ سُے ہسا سُہ رس قطرٕ، گرٛیوی چھُنہٕ یَتھ کینٛہہ۔ تھاو حظ وۄنۍ، یہِ زَن حظ وۄنۍ لیکھا پیکھا کڑکھ۔ تھاو حظ یہِ ترٛیش یُکُن، وٕچھ حظ، یَپٲرۍ گوٚو نہٕ ژیر تہِ۔ تھاو حظ وۄنۍ یُتُے۔ کیٛاہ حظ چھُکھ کران؟ ہتہٕ حظ مےٚ چھُ حظ اوٚڑ پیوٗنٛت، کیٛاہ گوٚم، کیٛاہ گوٚم؟ ہتہٕ حظ مےٚ حظ گوٚو فٲم، مےٚ چھِ ترٛٮ۪ن دۄہن ہٕنٛز موٚزوٗرۍ لٔجمٕژ۔ ہتہٕ حظ ژٕ کوٗت حظ بوٚچھ؟ ہے، ژٕ ما بیکل؟ ہتہٕ حظ اوٚڑ پیوٗنٛت دِ حظ۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ مطلب، بہٕ حظ کھٮ۪مہٕ ییٚمی منٛز وۄنۍ۔ ہتہٕ حظ مےٚ حظ ییٚمہِ منٛز چھُ ییٚتہِ تھوٚمتُے کینٛہہ۔ کیٛاہ گوٚم، کیٛاہ؟ ہتہٕ حظ دِ حظ یُکُن۔ گنہ، وٕچھ پتہٕ، وٕچھ مٲنٛزِ رٲژ دۄہ پھسکھ نہٕ مےٚ تل تتہِ۔ مہراز سالس پٮ۪ٹھ تارٕنۍ فِکر چانہِ بلاے دِنۍ خۄدا۔ دِ حظ أڑ ہن، کیٛاہ حظ گوٚوُے؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ یہِ چھُ لڑٲے کران ییٚتہِ۔ ژےٚ کوٚت دۄہ گرمہٕ چھی پٮ۪ٹھ تہِ یی؟ مےٚ حظ لارِ یِہوٚے لیگ پیٖس لگان کۄکرِ منٛز۔ تھاو سا لگے، کھےٚ کمٕے، مٲل تھاو رٔچھِتھ۔ پتہٕ چھُنہ مہراز سال تہِ کھیوٚن۔ چیٚیِو ترٛیش، کیٛاہ گوٚم، کیٛاہ گوٚم؟ دِ حظ یُکُن وۄنۍ۔ ہے، کیٛاہ چھَکھ کران ژٕ؟ مگر گرٕ ژٕ نہ شُبکھ نہٕ چٲنی درٕے۔ کیٛازِ؟ نہ، نہ، بہٕ ہا تارے ژےٚ خانٛدرٕکۍ دۄہ فِکرِ لٔسۍ۔ وۄنۍ کیٛاہ گوٚو؟ پتہٕ وٕچھ ژٕ تَماشہٕ ییٚلہِ بہٕ چانہِ ترٛامہِ والہٕ جونٛٹہٕ۔ تیٚلہِ کَتھ کیُتھ اوس یہِ؟ یہِ اوسا شوَس تھاوُن؟ مےٚ دوٚپ، أڑ رژھا کھٮ۪مہٕ بہٕ تہِ۔ مےٚ نہ حظ وٕچھمُت اوترٕ پٮ۪ٹھ نوٗنٕے اَتھ۔ اوترٕ پٮ۪ٹھ؟ کھےٚ حظ وۄنۍ کَتھ، دوٚپمَے نہٕ، یہِ اوس کۄکَر پوٚت لاشہِ دِژمٕژ تھپھ۔ کھیٚیِو تُہۍ، بہٕ تَرو اَپور۔ بہٕ کھٮ۪مہ پھوٚلہ۔ نہ، نہ۔ کیٛاہ نہ، تاوَن ہے پیوٚو، کیٛاہ؟ تاوَن ہے پیوٚو۔ کیٛازِ؟ آرمی یَتھے گوٚو کارٕنۍ سٲنِس پوٗرِس۔ کیٛاہ؟ اورٕ شامت بہٕ کیٛاہ سا آیاوُس بٔڑ رٮ۪ڈوٕنۍ۔ تھوٚد وۄتھ، تھوٚد وۄتھ۔ نیر وا۔ مےٚ نَے کھالٕے۔ تھوٚد، گرے۔ لِفاف کَتہِ؟ ہتہٕ کَتھٕ تہٕ لِفافَن پیٚیہِ ترٛٹھ، تھوٚد وۄتھ تہٕ۔ مےٚ چھُے نہٕ کارٕے، بہٕ نیرَے نہٕ۔ ژےٚ کیٛاہ؟ یہِ مےٚ دَپان أنٛدرٕ چھُ۔ اگر ژےٚ مےٚ ووٚنُے رٮ۪ڈوٕنۍ چھُ گژھُن دَپنہِ۔ کارڈ گژھِ نا، کارڈ گژھِ نا۔ گنہ، یہِ ما دَپہِ مےٚ أنٛدرٕ کَنۍ چھِ موٗمٮ۪نٛٹ آسہِ بہٕ نہ زانَکھ نہٕ۔ ییٚتی زیادٕ۔ مےٚ سۭتۍ نَے ٹھُکُے۔ تہٕ وۄنۍ چھِ تھوٚد وۄتھ، نِکہ تھوٚد لٔسۍ بالَے، نیر یَپٲرۍ۔ گنہ تھوٚد وۄتھ۔